اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ ناظرین و سامعین کرام، أسۍ چھِ کٲشِر مرثیہ طرز تہٕ تحریر سلسلہٕ برونٛہہ پکناوان تہٕ وُنیُک تام کٔرۍ اَسہِ ییٚمہِ سلسلٕکۍ 22 قسط پیش، یِمن منٛز کینٛہہ نامور مرثیہ قٲبلِ ذِکر چھِ، یِم زن اَسہِ یتھ سلسلس تحت پرِ۔ یِمن مرثین ہٕنٛز کوٗشش وُنیُک تام اَسہِ کٔر طرز تہٕ تحریر سلسلس تحت، تِم چھِ خالق الکلام، جہاز، یوسف، زیارت، اقبال، دوستی تہٕ حج۔ از چھُ پیش خدمت بیاکھ اکھ مضموٗن۔ مشہوٗر مضموٗن چھُ مضموٗنِ خزان۔ اللهم صل على محمد وآل محمد۔ السلام على الحسين وعلى علي بن الحسين وعلى أولاد الحسين وعلى أصحاب الحسين۔ اللهم صل على محمد وآل محمد۔ مضموٗنِ خزان تہِ کرون أسۍ ترٛٮ۪ن قسطن منٛز پیش۔ از چھُ پیش خدمت امہِ مضموٗنُک گۄڈٕنیُک قسط۔ عالم تھٮ۪کان چھُ سون مولا سیرِ الٰی۔ فخرِ عالم شبِ معراج ہووُن گرِ بِہِتھ حضرتس بر سما۔ اوس ہمدم۔ خلقو منٛز دُنیاہس پیغمبر آخر زمان اوس بے مثال۔ آبرٕکۍ پٲٹھۍ تس نال ولن۔ ویران تسٕنٛدِ خانوادٕکۍ ستم انان چھُم آل۔ اوس اُمتٮ۪ن آے کانٛہہ چھان مقبولو۔ محبو ییٚلہِ گوٚو ییٚمہِ عالم حضرت بے کس گٔیہِ دٮ۪د فاطمہ۔ تیوٗت ووٚدُن بابہٕ۔ ڈاے ریٚتۍ مویہِ مظلوٗمہٕ۔ تس پتہٕ تسُنٛد بٲے خاص شاہ بلند اقبال۔ ہاے ہاے بجامان چاک دامن۔ نگینۂ علمس پھٔر ابن ملجمن کر تلو۔ مسجد رت برن آیتی پھیران چھُم۔ نتہٕ کھٔسۍ پٮ۪ٹھ ممبرس بہٕ نالہٕ دِمے۔ بہٕ ودنہٕ زار زار اوس وِہِنۍ دب دِوان تمہِ گٹہٕ کارے۔ وُچھم لیچھمٕژ رِوایت، کوٚرنم جگرس پارٕ پارٕ۔ تِتھے پٲٹھۍ صاحب کتاب لیکھان ییٚلہِ امام حسینس 12000 نامہٕ سوزن کوٗفی بے وفا۔ لیوٚکھہس یا حسین، اسہِ چھُنہٕ پیشوا، تُہی چھِو عالمُک سایو۔ وٲتِو نَے یور واتیو ہاژ، جد چھُو رسولِ خدایو۔ ادٕ اوس تِمن خطن پران زار زار ودان امام حسین شاہ سُنٛد شاہ زادٕ۔ دپان پانو یہِ فرماوِ جد میون رسول اللہ۔ از پانو ووت یہِ سُے وعدٕ۔ وُچھس یام بیٖب زینب اُشاران آیہِ لہران ژھوٚٹنہٕ۔